کڑ بجا، کڑ بجا، کتہ چھُ سے، کتھ بز مےٚ نی لولاو مےٚ۔ او کڑ بجا سے چھُ ییٚتی، کڑ بجا سے چھُ شاہ رخ خان، سُہ بات بوٗزمُت، سُہ فِلم، گۄڈٕ ژٕ کیٛاہ فِلم وٕچھے کڑ بجا، مےٚ سُہ شاہ رخ خان چھُ، یہِ چھُ ہیٖرو۔ سُہ تہِ چھُ برابر یِتھے پٲٹھۍ کران، سُہ چھُنہ کران، کیٛاہ چھُ کران؟ یِتھے پٲٹھۍ چھُ سُہ کران۔ مطلب، یُتھُے ہیوٗ چھُ بوزُن۔ تٔمۍ اوس فِلم اکھ بنٲومٕژ، تَتھ منٛز اوس سُہ بٲتھ اکھ۔ ہاں، اگر بہٕ اوسُس دَپان، یہِ وٕنکیٚس آسہِ نا، سُہ بٲتھ آسہِ برابر یِتھ کٔنۍ۔ تم پاس آئے، ہاتھ ملائے، سارسی محلس کرونا پھیلائے۔ کٹہٕ بجا، یی چھِ بہٕ دَپان۔ سیکنڈ ویو آو کٹہٕ بجا، دَپان وۄنۍ چھُ ترٛیٚیِم تہِ پَکان۔ سُہ چھُ یاد، گۄڈٕ ٲسٕے بُزرگ، پَتہٕ ٲسٕے جوان، وۄنۍ چھِ دَپان خۄدا رٔچھِنۍ بَچہِ۔ کٹہٕ بجا، اَمہِ پَتہٕ آسہِ تیٚلہِ کیٚمۍ، کرٛیٖلۍ، جانوَر تہٕ چون خاندان۔ أتھۍ سۭتۍ گژھِ فِلمہِ the end. ہتا وۄنۍ کَرِ لُکھ احتیاط، وۄنۍ تہِ کَرِ نہٕ تہٕ پَتہٕ کَرِ۔ کٹہٕ بجا، ییٚلہِ یِمو ویٖڈیو اورُک یورُک وٕچھ نا دٔچھِنۍ کھووُر، آکسیجنَن پٮ۪ٹھ سٲری لُکھ، اَدٕ لوگُن لُکو ییٚتہِ ماسک لاگُن، نَتہٕ ٲسٕکھ مۄکھیومُت کَتھٕے۔ سۄ چھِ یاد؟ یاد چھِ کٹہٕ بجا، مےٚ کر ٲسٕے ژےٚ ووٚنمُت، ہو احتیاط کر، ہو احتیاط کر، نتہٕ کرے لاک ڈاوُن۔ وٕچھ، کرے لاک ڈاوُن، سورُے چھُ ڈاوُن۔ کٹہٕ بجا، سلام چھِ بہٕ کران یِمن ڈاکٹرن پننٮ۪ن۔ ہتو کیٛاہ ڈاکٹری چھِ یِم کران؟ پننِس جانس گِنٛدِتھ چھِ وٕنکیٚس دۄہس آسان کھڑا۔ اصلی ہیٖرو چھِ یِم۔ یِمو دِتُے ہاے۔ آز چھِ مےٚ سخ جذبہٕ کٹہٕ بجا اندر کِنۍ۔ بہٕ چھُس دپان، کاش ڈاکٹر بہٕ آسہٕ۔ چلو ڈاکٹر نہ کینٛہہ، کمپاوڈرٕے آسہٕ۔ چلو سیوٚد نرسٕے، اگر نہ نرس کِتھ کٔنۍ ہیٚکہِ ٲسِتھ؟ نہ، اگر بہٕ ڈاکٹرٕے آسہٕ، کٹہٕ بجا، پتہٕ گژھٕ ہا وٕچھُن، بہٕ کیٛاہ آسہٕ ہا بخدمت جناب کران یِمن لُکن۔ خدمت مطلب۔ پرواے چھُنہٕ کینٛہہ، کٹہٕ بجا، یہِ تہِ روزِ نا، غم چھُنہٕ ہیوٚن۔ پانس سۭتۍ چھُنہٕ دان پریشانی تُلُن کینٛہہ۔ حوصلہٕ تھاو، ہمت تھاو، ہے کٹہٕ بجا، سا وٕچھ، أسۍ کھٮ۪مون یہِ کورونا ژوٚپیو سۭتۍ۔ بیٚیہِ ترٛاوو نہٕ ڈاکُر تہِ کینٛہہ۔ ژٕ کیٛاہ کرے؟ کٹہٕ بجا، سا منٛگے خۄدایس، دپے خۄدا صٲبا، یہِ وبا کر جلدی فنا۔ نتہٕ چھِ پتہ، سے لگے الہِ ہٕنٛزِ گلہِ ژنجہِ۔ اسہِ انسانن چھِ توتہِ ویکسیٖن، تاون زدٕ سے چھُنہٕ سُہ تہِ۔ ہتہٕ بہٕ چھُس دپان، یہِ کرونا تہِ کیٛاہ بلاے چھِ کٹہٕ بجا۔